غریٖب مٲلۍ سٕنٛز کوٗر، ییٚمۍ زَن نیٖٹ کالِفاے کوٚر، الحمدللہ، اربیٖنا نثار، وۄچھِ وٲنٛجہِ، سانہِ طرفہٕ یِمن دِلچو اُمید گہرٲیو سان مُبارک، کیازِ رٕتۍ رٕتۍ ناو پننہِ علاقٕکۍ، پننہِ گامٕکۍ، پننہِ یہِ حظ یہِ پننِس مٲلِس ماجہِ تہٕ پنُن ناو یہِ حظ یہِ روشن کران۔ تہٕ تناظرس منٛز چھِ وٕنکیٚن میٲنۍ موجوٗدگی حاجی پورہ ہرمینس اندر۔ تہٕ وٕنی آو مےٚ فون یہِ حظ یہِ اوقاف کمیٹی طرفہٕ کہِ جاوید صٲب ژٕ وول یوٚتن، کیازِ یہِ چھِ سۄ اکھ اِموشنل سٹوری یتھ یہِ بہٕ پانہٕ اکھ وِٹنس چھُس یا یہِ برادری وِٹنس چھِ۔ بڑٕ یۄس زن سۄ سٹرگل ونو نا، سۄ محنت یۄس زن ونو حظ، پنُن پان گُشُن، پنُن پان غریٖبی ہٕنٛدِ حالتس منٛز یہِ ڈگری حٲصِل کرٕنۍ چھِ یقیٖنی طور یۄس زن ونو أسۍ سانہِ خٲطرٕ اکھ فخر اکھ حظ۔ مےٚ سۭتۍ چھِ اربیٖنا جی، اوٚتانۍ ٲس یہِ اربیٖنا جی تہٕ وۄنۍ چھِ ڈاکٹر اربیٖنا۔ اربیٖنا جی، کۭتیاہ خۄش چھِو؟ الحمد للہ رب العالمین۔ کٔرِو۔ سب سے پہلے تو میں اللہ رب العزت کی بہت، مطلب، جتنا میں شکر کروں اتنا کم ہے کہ میری تو اتنی اوقات بھی نہیں تھی جتنا انہوں نے دیا ہے۔ تو میں نے کچھ پوئٹری لکھی ہے، کچھ چند اشعار لکھے ہیں میرے رب کے لیے، تو I want to say to them. بے شک، بے شک۔ کہ ماتھے کی لکیروں کو تو سجدوں سے بدل دے، کہ میری ماتھے کی لکیروں کو تو سجدوں سے بدل دے، ہاتھوں کی لکیروں پر دعاؤں کا اثر کر دے۔ کسی کی ہمت نہ ہو مجھے بدقسمت کہنے کی، کسی کی ہمت نہ ہو مجھے بدقسمت کہنے کی، ایسی زندگی کی مشکلوں میں میرا کرم کر دے۔ بہت خوب۔ کیٛاہ میسیج چھِ تُہنٛدِ طرفہٕ؟ یہِ حظ اگر کتھ کرو کہِ اکھ سُہ یتھ زن ونو رٕژ فیسلٹی آسٕنۍ، I phone وٕنکیٚن کہِ زمانہٕ، مول موج دِوان أکِس بچس یا رٕژ فیسلٹی دِوان یا رُت چیٖز تھاوان دٔستیاب، پتہٕ تِم یہِ حظ یہِ پرن نہٕ کینٛہہ، کیٛاہ میسیج روزِ تَمہِ طرفہٕ؟ فرسٹ آف آل، سب سے پہلے تو میں اللہ رب العزت کا شکر ادا کرنا چاہتی ہوں، اس کے بعد اپنی مما کا۔ انہوں نے بہت ہی زیادہ، بہت ہی زیادہ، مطلب، سٹرگل کیا ہے ہماری اس پڑھائی کے لیے۔ کبھی انہوں نے شال کا کام کر کے اپنی انگلیاں سیکی، تو کبھی ایک گھر سے دوسرے گھر جا کے جو بھی کیا، مگر بہرحال حل حال کیا، جو بھی کیا حل حال کیا، حل حال کی روزی کما کر ہمیں بڑا کیا۔ بہت سی تکلیفیں دیکھی، کبھی کسی کی مار پڑی تو کبھی کسی کی گالیاں پڑی، کبھی کسی نے طعنے دیے تو کبھی کسی نے کچھ اور الزام لگائے، لیکن میں ہمیشہ ماما سے کہتی تھی کہ حضرت عائشہ پہ الزام لگے ہیں تو ہم کس کھیت کی مولی ہے۔ اینڈ فار that, پہلے، اس کے بعد تو میں اپنے مینٹرز کا شکریہ ادا کرنا چاہتی ہوں، اپنے ٹیچرز کا شکریہ ادا کرنا چاہتی ہوں، جنہوں نے کبھی بھی میرا ساتھ نہیں چھوڑا۔ ایک تو وہ تھا کہ پرناوُن اوس تِمن فرضٕے، مگر مےٚ اَتھ تھپھ کرُن زوٚن قرضٕے۔ پرٛٮ۪تھ وِزِ سارنٕے رٕژر بٲگروکھ، اصلس کُن مےٚ بٔڑ وتھ ہٲوٕکھ۔ اینڈ PW سے میں نے پڑھا تھا کہ ایک تو ڈراپر بیچ ہوتا ہے ان کا یقین، اور میں نے یقین سے بھی ایک ہی ساتھ پڑھا تھا اور لکشیہ سے بھی اسی سال پڑھا تھا۔ دو بیچ میں نے ایک ہی سال میں کمپلیٹ کیے تھے۔ اینڈ اور میں، مطلب، میں جتنا بھی شکر اللہ تعالیٰ کا کروں وہ کم ہے۔ اینڈ فار the people جنہوں نے ہمت، مطلب، جن کا ابھی نہیں ہوا، ان سے میں کہوں گی کہ ہمت نہیں ہارنا، کہ ستاروں سے آگے جہاں اور بھی ہے، ابھی عشق کے امتحان۔